تہٕ ؤتھی اکھ کال ستمبر۔ ٹھیٖک چھُکھا؟ اہنُو، ٹھیٖک ہو۔ ژٕ چھُکھا ٹھیٖک؟ ہو، ہو، لگیو ٹھیٖک۔ ترٛووکھو بٮ۪مارِ یَلہٕ؟ اہنُو، تٔمۍ ملہٕ کٔلۍ موتَن ترٛووُس بال بال یَلہٕ، تٔمِس پیٚیہِ رۄپیَس، اَکھتُے پیٚیہِ تٔمِس رۄپیَس 15 لَچھ تہِ دِنۍ۔ دَپ ژٕ رِشوتَس پٮ۪ٹھٕے نا؟ بیٚیہِ چھے ژےٚ پَیی، کٔشیٖرِ چھِ رِشوتَس پٮ۪ٹھٕے۔ اہن، تہِ ہن چھُ پوٚزُے۔ بیٚیہِ کارا وارا کیُتھ پَکان چھُ؟ تو کارا وارا دو۔ ژٕ اوسُکھ راتھ تام مٹرسس لٲرِتھ۔ پیوٚو یا أتھۍ سۭتۍ کارا وارا یاد؟ ژٕ اوسُکھ دَپان میون یہِ جایداد کٔرۍ زِ غریٖبَن ہٕنٛدۍ ناو۔ اہنُو، یَلہٕ ہاے ترٛووُس ملہٕ کٔلۍ موتَن، وۄنۍ کیٛاہ کَرٕ؟ وۄنۍ گژھا موٚزوٗرۍ تیٚلہِ پَگہٕے پٮ۪ٹھ؟ تیٚلہِ چھُ کَرنُے۔ اہنُو۔ تیٚلہِ ناو کَرو وۄنۍ زٕ نمبر، تیٚلہِ کَرو ڈاے نمبر۔ یہِ ڈاے نمبر کیٛاہ ہو گوٚو؟ اَکھ آسو کٕنان، بیٚیہِ آسوکھ ییٚتھی چاوناوان رژھا رژھا۔ اَدٕ ٹھیٖک ہو گوٚو۔ اَوا، بہٕ نیرَے۔ تیٚلہِ کٔرۍ زِ مےٚ فون۔ اَوا، اَوا۔ نیر۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ حظ، اَصٕل پٲٹھۍ؟ ٹھیٖک، ٹھیٖک، تُہۍ چھِوا ٹھیٖک؟ بس دُعا۔ کیٛاہ چھِکھ کران یارٕ؟ تۄہہِ ترٛووُ کارا یَتھ گامَس منٛز، پٔتِم کار وۄنۍ چھِو نہٕ ہاوان پانٕے۔ تُہۍ گٔیوٕ ڈِزلٕکۍ تہٕ پیٹرولٕکۍ پٲٹھۍ شاٹٕے، یہِ کیٛاہ؟ ہتو یارا، کیٛاہ وَنَے، یُس مےٚ سُہ بیٛاکھ اوس نا، سُہ لاریو مٹرسَس، بوٗزتھا؟ تٔمِس بَنے تٔکی ووٗرۍ۔ تٔمِس ٲس بٮ۪مٲرۍ راتھ تام، تٔمِس درٛاے لَچھِ دار بٮ۪مٲرۍ۔ وۄنۍ گوٚو کٔتۍ تام کٔتۍ تام بیٚیہِ کھڑا تہٕ کار لوٚگ بیٚیہِ، بوٗزتھا؟ ہے، مےٚ دوٚپ خبر یارٕ، أسۍ پُلیٖس، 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 پُلیٖس۔ شۄنٛگ، شۄنٛگ دۄہَس، بوٗزتھا؟ بہٕ ژھٕنے کَلہٕ ٹوٗس۔ نو، نِندٕرے ٲسٕم۔ أسۍ یو پھسے دۄشوَے، بہٕ تہِ تہٕ سون سُہ گرٛاکھ تہِ۔ آے۔ آے گٔے أسۍ، ژےٚ چھی کاستمبر دۄہَے چھُکھ وَنان آے آے۔ نو، مے عادتھٕے لاریو وۄنۍ یہِ آے خبر۔ تہٕ تیٚلہِ گٔژھۍ ہا گَبہِ رَچھنہِ، آے آے کَرِ ہَکھ تَتی۔ بوٗزتھا، أسۍ یو پھسے دۄشوَے۔ وۄنۍ کیٛاہ کوٚروٕ تیٚلہِ؟ توتہِ اوس، یہِ اوس شُکُر، بوٗزتھا، سُہ ژوٚل۔ کٲنٛسہِ نا پرٛزنٲیوٕ؟ نا، اگر سُہ پھسیاو، ژٕ ما اوسُکھ اوٚتام مٹرسَس لٲرِتھ، ژےٚ وَلہِ ہی لیفہِ وورِ کُن۔ بیٚیہِ چھےٚ پَتہ، یِم تِم پُلسہٕ والٮ۪ن چھِنا آسان ڈنٛڈٕ، تِمنٕے کُن لِکھن چون ماز، بوٗزتھا؟ آے۔ آیو گٔے أسۍ، ژےٚ ژھٕنی چمبر۔ بہٕ نیرے؟ اَدٕ نیر تیٚلہِ۔ پَکان، سُہ چھُے پَکان مارنہِ۔ نیر۔ کیٛاہ گوٚوے؟ او ژھٕنی اکھ کَتھ چمبر، بَے بَے، وٕچھوس موتنیو کھورو تل۔ کیٛاہ حظ؟ تو اورٕ اوس پُلیٖس پھیران، بوٗزتھا؟ آے، آے۔ رَچھ گب، آے، آے۔ یارن تہِ تھٲو کٲم، وۄنۍ چھِ کَرٕنۍ، سُہ تہِ ما کَرہون ناراض۔ بیٚیہِ کیٛاہ خبر یِمن چرسِیَن، أسۍ کیٛاہ بلاے چھِ چٮ۪وان۔ خیمر پھوٚلا تہٕ چرسہٕ پھوٚلا، یِمن کیٛاہ خبر، یِمے ڈلیمٕتۍ چھِ آسان۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ اہن حظ ٹھیٖک، تُہۍ چھِوا ٹھیٖک؟ اہن حظ اصٕل پٲٹھۍ۔ سُہ کَتہِ چھُے مٲلِک؟ پکان آسہِ۔ یوٚتام گٔیاو تٔمِس اوس بیٚیِس گرٛاکَس سَمکھُن نا۔ اچھا۔ اوٗرۍ گٔیاو۔ یہِ چھا مال؟ یہِ چھُ مال یَتھ منٛز۔ مےٚ چھُ یَتھ منٛز زُو۔ یہِ چھُے نہٕ، یہِ وایوٕ نہٕ تۄہہِ، یہِ چھُ نیٚبرِمٮ۪ن لُکَن خٲطرٕ، تُہٕنٛدِ خٲطرٕ چھُ الگ۔ نیٚبرِمٮ۪ن چھُ دِوان پیور۔ مےٚ دیُتوٕ اوترٕ کیٛاہ تام نا۔ ہے، اگر ہسا یہِ چَکھ ژٕ، ژےٚ ہسا ڈَلنی مغٕز۔ مےٚ دیُتوٕ تۄہہِ اوترٕ کیٛاہ۔ السلام علیکم۔ کیٛاہ؟ وعلیکم، وعلیکم۔ یار۔ ہے، ژےٚ چھیا پتہ؟ آ۔ مےٚ دیُتوٕ تۄہہِ اوترٕ مال۔ آ۔ دیُتوٕ نا؟ اوا، اوا۔ ییٚلہِ مےٚ سُہ گرِ زول نا، یُس مستس چھُنا پھکھ وۄتھان مستس ییٚلہِ دزان۔ آ۔ تۄہہِ اوسوٕ دیُتمُت سُہ خبر کیٛاہ تام، سُہ اوس ہے، نہٕ سُہ اصلٕے ہسا کینٛہہ۔ چھُ آرجِنل، ژےٚ تَری نہٕ فِکرِ سُہ۔ کاستمبر ژھٕنی نا، وَنیٛامی نا، ژٕ ہا چھُکھ اَتھ پننُے بران زیادٕ۔ ژٕ ہا چھُکھ ہُمہِ منٛز بران اَتھ رژھٕے۔ ژٕ منٛدچھاوَکھ نہٕ، ژٕ کرناوَکھ بِزنِس وِزنِس بنٛد۔ مےٚ دوٚپ چرسہٕ کھۄتہٕ ما چلی یِہوٚے، ژٕ چھُکھ یہِ کیٛاہ چھُ؟ بیکل۔ ہے، سُہ ہسا چھُے کاڑٮ۪ن کھسان۔ مےٚ کھوٚت سُہ، بہٕ چھُس مٲنِتھ۔ تَمہِ دۄہ لٔج نہٕ مےٚ دۄن رٲژن پَیی بہٕ کَتہِ اوسُس۔ یہِ چھُ گژھان، یہِ چھُ گژھان۔ ییٚتٮ۪ن ما ہے، مال چھُنا۔ بیٚیہِ کٔرۍتو کٲم رژھا اکھ۔ کوٹھ کیُتھ؟ کوٹھ۔ ہے۔ یَتھ کوٗتاہ قۭمَتھ؟ واریاہ، مےٚ چھا پَتہ۔ بوز سا، زٔمیٖن ترٛکھ اوس، سُہ تہِ مۄکلوو۔ ڈاے پور اوس نا، تَتھ تہِ کوٚر مےٚ یِتھَے پٲٹھۍ پیٚٹھی۔ اچھا۔ تہٕ وۄنۍ دِتو تُہۍ مےٚ اَکی ساتہٕ نا۔ اَکی ساتہٕ نِکھا ژٕ؟ مےٚ ترٛٲیزیو گرِ رۄپیہِ لَچھَس کھنٛڈَس۔ تہٕ سُہ مکان پور تہِ کُن مےٚ، مےٚ گژھِ چرسہٕ سِگریٹا آسُن۔ یہِ گوٚو ژےٚ وٕنکٮ۪ن خٲطرٕ۔ مےٚ چھُ وٕنکٮ۪ن خٲطرٕ پٕلینٕے۔ مےٚ چھِ پَتہٕ پٮ۪وان کُنہِ تہِ جایہِ نِندٕر، مےٚ چھا پَتہ مکان پور کیٛاہ گوٚو؟ مےٚ کیٛاہ کَرُن مکان پورَس؟ نہ حظ، تُہۍ کَتہِ پَے مکان کیٛاہ گوٚو؟ تُہۍ کَتہِ پَے؟ تُہۍ کَتہِ پَے؟ تُہۍ چھِو جنٛگلَن منٛز تہِ نِندٕر یِوان۔ آ، نیروا؟ اَدٕ اَوا، حظ، وۄتھ نیر، وۄتھ نیر۔ چلو، بِہِو، ہاں؟ گژھِ مُلاقات بیٚیہِ، ہاں؟ آ۔ اگر ترٛووُکھ ییٚمہِ بنٛدِ یَلہٕ۔ یہِ چھُ اَصٕل، اَصٕل چھُ یہِ۔ تو اَسٲمیو کِنہٕ کَتھ چھُ یہِ جَنٛدٕ گوٚڑ چھُن بَنومُت پانَس۔ ژٕ حظ چھُکھ بیٚیہِ کھٔنۍ مَلاس رَلاوان کَم۔ تو مےٚ کَتہِ رَلوو؟ ژٕ زَنہٕ چھُکھ آسان باجَر رَلاو۔ ژٕ چھُکھ سیٖمٹٕکۍ پٲٹھۍ ترٛاوان چرٕس تہٕ باجرِ ہٕنٛدۍ پٲٹھۍ چھُس ترٛاوان کھٔنۍ مَل، بوٗزتھا؟ بَناوان چھُکھ پانٛژھ تہٕ اَکھ۔ اَدٕ سُہ گوٚو اَصٕل، اَسہِ تہِ گژھِ نا فٲیدٕ یُن بیکلا۔ اچھا، بہٕ نیرَے، ہاں؟ اَدٕ نیر تیٚلہِ۔ تو نفر آسہِ پکان۔ دِ نظر ٹاور کیٛاہ کوٚر مےٚ کھڑا۔ تو مےٚ باسان نا، ژےٚ نا ووٚنُتھ مےٚ باسان کٲنٛسی۔ تو ژےٚ کیٛاہ گوٚو؟ یَتھ چھُ یوٚتُے تام گۄڈٕ چرس بٔرِتھ، ییٚتہِ پٮ۪ٹھ چھُ اَتھ چٲنۍ مال بٔرِتھ۔ السلام۔ وعلیکم السلام۔ کیٛاہ سا، ٹھیٖک چھِوا؟ اہن حظ ٹھیٖک۔ رَٹھ لگے لگاو۔ او، ژےٚ چھُ تھوٚومُت رَٹھ بنٲیِتھ، ماچِس۔ ہا؟ نہ، یَتھ چھُ مَزَے نا۔ آسٮ۪س نا، آسٮ۪س نا، دُہہِ اَمبار تُلِتھ۔ تھاو وۄنۍ ہَتو۔ ہے، یَتھ کۄس بَلایا ٲس؟ تو، یوٚت اَتھ ژےٚ اوس چھُ یوٚتُے تام پَتہ۔ چرس۔ اَتہِ پٮ۪ٹھ چھا تٔمۍ سٕنٛدۍ کھٔنۍ مَل؟ ژٕ کَتہِ اوسُکھ اوترٕ پٮ۪ٹھ؟ بَس کیٛاہ موٗدُکھ۔ أمۍ تُلے کارَس مَچھر۔ یہِ کَتہِ اوس اوترٕ پٮ۪ٹھ؟ اَنُن یُکُن پَہَم، اَنُن یُکُن پَہَم نا۔ نہ، یہِ کَتہِ اوس؟ تَلو یُکُن پَہَم۔ اوترٕ پٮ۪ٹھ کَتہِ اوس یہِ؟ ژٕ کیٛاہ سا ترٛایَکھ موتَن، یہِ کَری سُپردٕ خاک، وۄتھ تُلُن، وۄتھ نیرو، وۄتھ نیرو۔ وۄتھ نیرو، وۄتھ نیرو۔ کوٚت؟ کھوٚتنو گرٕ۔ پَکھ سا۔ ہتو اور کۄس؟ یَپٲرۍ، یَپٲرۍ۔ یَپٲرۍ، مکان یَپٲرۍ۔ تُہۍ مہ مٲرِو مےٚ۔ پَتہٕ تَر، تَر، تَر یَتھ لارِ۔ خۄدایو، تو ییٚلہِ چھُ دٔریایہِ چِلِم۔ ہو، پَکھ یِکُن ہو۔ یَتھ دیٖزِ ہا وُلا پُلا کینٛہہ۔ ہو، وُلا پُلا نا، پُلا وُلا ییٚلہِ اَتھٕ سۭتۍ گورمٮ۪نٛٹ تیٚلہِ کھیوٚو۔ بہٕ ہا گژھے اوٗرۍ۔ پَکھ۔ تو وۄنۍ ترٛاوہون یہِ گاڑِ منٛز کُنہِ جایہِ تو۔ اَوا ہا، پَکو۔ خۄداے تو ناگو۔ میانہِ خۄدایا، ترٛووُس کَتہِ أمۍ گاڑِ وٲلۍ بہٕ؟ زَن چھُس بہٕ کھسان مرگن ٹاپس، کیٛاہ گوس؟ مرگنس چھُس بہٕ زَن کھسان، ہورٕ چھُ سِمتھن یکجا۔ خۄدایو، خۄدایو، کیٛاہ گوس؟ خۄدایو، کوٚٹھۍ تہِ لوسے۔ مےٚ چھُنہٕ تران فِکرِ بہٕ کَتھ بنگالس کھورُس تٔمۍ۔ خۄدایو، آورُن چھُ یِوان وٕچھنہٕ سۭتۍ۔ خۄدایو، کیٛاہ گوس؟ تو، ٹھیٖک ہو؟ اہن ٹھیٖک، ژٕ چھُکھا ٹھیٖک؟ ٹھیٖک۔ اوا لگے۔ ژےٚ چھُو پتہ، یہِ 2.5 نمبر گوٚو گوٚبُے۔ راتھ ترٛایہِ ہوتھ مِکسِنگ، سُہ ہا مُدیو کھوٚرُے۔ او، ادٕ کیٛاہ؟ مےٚ تہِ ہا باسیو اکھتُے۔ ادٕ وَنہِ؟ وۄنۍ بیٚیہِ وَنے بہٕ کَتھ اَکھ یارا، یہِ نہٕ پگاہ پَتہٕ ژٕ دَپَکھ ہے ژےٚ کَمووُتھ زیادٕ، ژٕ اوسُکھ نہٕ مےٚ زہرِ ہاونٕے۔ نا۔ مےٚ چھِ یِمَن دۄہَن ژٕ بٮ۪مار اوسُکھ، مےٚ چھِ تِمَن دۄہَن کَمٲومٕتۍ پونٛسہٕ، مےٚ چھُے ہیوٚتمُت شہرٕ رۄپیَس 2 کَرورَن مکان۔ بوٗزتھا؟ یہِ نہٕ ژےٚ پگاہ اَتھ مُغالتَس اَتھ یِکھ لاینہٕ کہِ أمۍ چھُ 2 کَرورَن ہیوٚتمُت الگٕے، یہِ چھُنہٕ مےٚ اوسمُت ہاوان کِہیٖنۍ۔ بیٚیہِ یہِ چھے ژےٚ پَنٕنۍ کَمٲے نا؟ سۄ چھِ مےٚ پَنٕنۍ کَمٲے تِمَن دۄہَن حظ ییٚلہِ ژٕ بٮ۪مار اوسُکھ۔ اچھا، اچھا، کینٛہہ نہ چھُ پَرواے۔ نہ، پَرواے کیٛاہ؟ بوٗزتھا ژےٚ؟ چھوڑ، کاغذ لے موڑ، ایک پف مار لے لگا کے پورا۔ ہیلو، السلام علیکم۔ اہن حظ۔ ہاں؟ نہ، یہِ کِتھ کٔنۍ؟ ہے، نہ حظ، تُہۍ ٲسِو نا اَتٮ۪ن۔ کیٛاہ دٔلیٖل؟ ہے، اَتھ ہے، ہے، کِتھ کٔنۍ؟ ہاے افسوس، ہاے افسوس۔ کیٛاہ دٔلیٖل؟ ہاے افسوس، ہاے افسوس۔ ہتو، ییٚمہِ مکانُک اوسُے نا وَنان۔ اچھا۔ سُہ ہا دوٚدمُت۔ افسوس۔ ژےٚ چھیا پتہ؟ افسوس۔ یہِ گوٚو کرٛیٚنٛجہِ تہٕ کرٛیٚنٛجہِ آب ژارُن۔ گۄڈٕ کموو مےٚ، پیوس بہٕ بٮ۪مار۔ وۄنۍ کمووُتھ ژےٚ، دوٚدُے مکان۔ مےٚ ہا باسان، یہِ چھُ غلطی ہو، أسۍ ٲسۍ پننُے ہاکھ بتہٕ کھٮ۪وان ٹھیٖک، أسۍ ژھٕنو یہِ کار تہٕ یہِ ہا چھُ غلط۔ مےٚ تہِ حظ چھُ باسان، نو، ییٖژ محنت کٔر مےٚ۔ وٕچھ، 20، تَتٮ۪ن کۭتیٛاہ مکان آسن شہرس منٛز؟ تَتہِ گوٚو چونُے اکھ۔ افسوس۔ چھُنہ غلطی یہِ؟ أزکہِ پٮ۪ٹھ نہ کرے بہٕ یہِ، بہٕ ہسا کنن کران تھپھ، أزکہِ پٮ۪ٹھ نہٕ یہِ کار۔ یہِ گوٚو غلطی، یہِ ژھٕنو أسۍ ترٛٲوتھٕے۔ اوا۔ أسۍ کرو موٚزوٗری، مگر یہِ کرو نہٕ کینٛہہ۔ أزکہِ پٮ۪ٹھ نہٕ کینٛہہ۔ وٕچھِو تُہۍ سون یہِ نوٚو ویٖڈیو، اَسہِ چھِ سٮ۪ٹھاہ اُمید یہِ آسہِ تۄہہِ پَسنٛد آمُت۔ ویٖڈیوَس منٛز چھِ جوک تہِ واریاہ، ویٖڈیوَس منٛز چھِ نصیحت تہِ واریاہ۔ بیٚیہِ کٔرۍ اَسہِ ویٖڈیوَس منٛز کُنہِ کُنہِ جایہِ غلط وٲڈ یوٗز، مگر سون اِرادٕ اوس کہِ کٲنٛسہِ ما گژھِ اَمہِ سۭتۍ نفرت اَمہِ چیٖزٕچ۔ بیٚیہِ چھُ یہِ، اَتھ چھُ پارٹ 1 اَمہِ برونٛٹھ آمُت، یہِ چھُ اَتھ پارٹ 2۔ ییٚمۍ نہٕ وٕچھمُت آسہِ، سُہ وٕچھِ گۄڈٕ پارٹ 1، اَدٕ وٕچھِ پارٹ 2۔ اگر تُہۍ بیٚیہِ یَژھان چھِو، کومٮ۪نٛٹ باکسَس منٛز لیکھِو، اگر تُہۍ یَژھان چھِو اَمیُک پارٹ 3 وٕچھُن، تیٚلہِ لیکھِو کومٮ۪نٛٹ باکسَس منٛز، أسۍ بَناوو اَتھ پارٹ 3۔ سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور پریس۔